بعض اوقات اگر مال کمٕے آسہِ، کٕہٕنۍ تہِ چھُنہٕ پرواے۔ بعض اوقات اگر حسب و نسب کمزور آسہِ، خاندان کمزور آسہِ، کِہیٖنۍ تہِ چھُنہٕ پرواے۔ بعض اوقات اگر انسانس خوٗبصوٗرتی کمزور آسہِ، کمٕے آسہِ، کِہیٖنۍ تہِ چھُنہٕ پرواے، مگر دیٖندٲری دِزِ ترجیح، دیٖندٲری دِزِ پرٛیارٹی، تِکیٛازِ أتھۍ منٛز چھِ رٲضۍ ذاتِ ذوالجلال حضرت اللہ، اور یِہوٚے طریٖقے مُقدس ہووُے پننہِ زندگی مبارکہس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مرد چھُ ضروٗری، نیچرس اندر چھُ رۄبِ کائناتن تھوٚمُت أکِس مردس کہِ أمِس چھِ زٔنۍ گژھان خۄش أمۍ سٕنٛز خوٗبصوٗرتی۔ یہِ چھُ وٕچھان أمۍ سٕنٛز خوٗبصوٗرتی۔ مگر مُسلمانو، رۄب کیٛاہ اَسہِ ہیٚچھناوان؟ رۄب اَسہِ ہیٚچھناوان، یۄس یہِ خوٗبصوٗرتی چھےٚ نا، یہِ چھِ for the period of time۔ یہِ چھے کم کینٛژھس ٹایمس خٲطرٕ آسان۔ یہِ خوٗبصوٗرتی چھے ڈلن واجِنۍ۔ اکھ انسان، اکھ مرد چھِ أمِس خاتوٗنہِ، أمِس پننہِ خاندارنہِ خوٗبصوٗرتی آسان وٕچھان، أمِس چھِ خۄش گژھان، أمِس چھِ یہِ خۄش گژھان۔ مگر یُتُے یوتاہ خوٗبصوٗرتی یوت، یہِ اکھ وقت چھُ واتان زندگی اندر، ییٚلہِ یِم عمر رسیٖد چھِ سپدان اور یہِ خوٗبصوٗرتی چھِ ڈلان، یہِ چھِ ختم گژھان۔ مگر پتہٕ کیٛاہ؟ پتہٕ آسن نہٕ یِم بٲژ زٕ سیوٚدُے پانہٕ ؤنۍ، مگر رۄب سۭتی کران بیان ورحمة، پتہٕ چھُ یِمن بٲژن اندر رحمت تراوان رۄبِ کائنات۔ اللہ اکبر۔ پتہٕ چھُ یِمن پنُن رحم کرم کران رۄبِ کائنات۔ سٮ۪ٹھاہ زیادٕ شفقت، سٮ۪ٹھاہ زیادٕ ہمدردی چھِ یِمن آسان پانہٕ ؤنۍ۔ گوٚو، یہِ چھُ اَسہِ رۄبِ کائنات ہیٚچھناوان۔ فرموو کہِ یۄس خاتوٗن، یۄس زٔنۍ، ییٚمِس منٛز یِم کالٹیٖز آسن، کیٛاہ کالٹی؟ یۄس زَن پانٛژن وقتن آسہِ رٲچھ کرن واجِنۍ، یۄس زَن پانٛژھ وقت آسہِ ادا کرن واجِنۍ، اور اَمہِ پتہٕ یۄس زَن ماہِ رمضان چہِ روزٕ آسہِ تھاون واجِنۍ، اور اَمہِ پتہٕ فرمووُکھ یۄس زَن پننہِ شرمہِ، پننِس عفتس آسہِ حفاظت کرن واجِنۍ، اور اَمہِ پتہٕ فرمووُکھ یۄس زَن پننِس خاندارس آسہِ اطاعت کرن واجِنۍ۔ کیٛاہ فرمووُکھ؟ فرمووُکھ أمِس یی قیامتس اندر وننہٕ، ٲٹھوٕے دروازٕ یی أمِس آلو کرنہٕ۔ ییٚمہِ دروازٕ ژےٚ گژھی خۄش جنتس اندر دٲخل گژھُن، ژٕ ہیٚککھ جنتس اندر دٲخل گٔژھِتھ۔ اور ژٕ ہیٚککھ اصل پٲٹھۍ جنتس اندر کُنہِ تہِ دروازٕ کِنۍ دٲخل گٔژھِتھ۔ یہِ چھُ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بیٛاکھ کتھ مُسلمانو، یہِ گٔے خاتوٗن، ییٚمِس منٛز یِم کالٹیٖز آسن۔ مگر مردٕ سٕنٛز کالٹی وۄنۍ کیٛاہ ونہِ؟ مردٕ سٕنٛز کالٹی ونہِ کہِ یہِ مرد کیٛاہ گژھِ آسُن؟ یہِ گژھِ آسُن پننہِ خاتوٗنہِ سۭتۍ سٮ۪ٹھاہ زیادٕ ہمدرد تہٕ شفیق۔ کِتھ پٲٹھۍ ہمدرد تہٕ شفیق؟ بعض اوقات یِم کینٛژھا أمِس ضروٗریات، اخراجات آسن، تہٕ تِم گژھِ یہِ أمِس پوٗرٕ کرُن۔ یہِ گژھِ نہٕ أمِس یہِ وَنُن کہِ مالنہِ اگر ہُہ اَنیٛاو ہے تہٕ پانسٕے لگہِ ہے ضروٗرت۔ یہِ پتہٕ وٕچھان چھِ أسۍ، مالنہِ اگر یہِ اَنیٛاو ہے تہٕ پانسٕے لگہِ ہے ضروٗرت۔ نہ، بلکہِ یہِ گوٚژھ پانہٕ أمۍ سٕنٛدۍ اخراجات یِم پوٗرٕ کرُن۔ لیکن یہِ زٔنۍ تہِ گژھِ یاد تھاوٕنۍ، یہِ گژھِ نہٕ پننِس خاندارس تنگ کرٕنۍ۔ اور اَمہِ پتہٕ فرمووُکھ، اگر تۄہہِ مردٕ سٕنٛز دیٖندٲری آسہِ وٕچھِنۍ، اگر یہِ خبر کۭتیاہ دعویٰ آسہِ نہ کران، مگر وٕچھزیو، اگر أمۍ سٕنٛز خاندارِنۍ چھِ أمِس سٕنٛدِس کردارس، أمۍ سٕنٛدِس اخلاقس متعلق رٕژ گوٲہی دِوان، تُہۍ سمجھزیو واقعی چھُ یہِ انسان ایماندار اور یہِ چھُ اخلاق و کردارس اندر سٮ۪ٹھاہ زیادٕ عظیٖم۔ تمام قسمٕکۍ تعریٖف، حمد و ثنا، شُکر از ازل تہٕ از ابد اللہ وحدہ لا شریٖکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبوٗدِ برحق چھُ، یُس تمام کائناتُک کُن تہٕ یکتا نظام چلاون وول چھُ، یُس منتظم اعلیٰ چھُ، یُس مدبر اعلیٰ چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے سانہِ طرفہٕ لاتعداد درود و سلام، درود و عظمت، درود و برکات تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ رۄب سٕنٛز رحمت، رۄب سٕنٛز مغفرت، رۄب سٕنٛز سلامتی ٲسِن تمام اہلِ بیتن پٮ۪ٹھ، تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن اَسہِ تہِ پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ رۄبِ کائنات کٔرِن تمام مُسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ چونکہ یُس زن خطبہ نکاحُک مقصد چھُ آسان، اللہ رب العزت چھُ یتھ پاک تہٕ بابرکت مبارک مجلس متعلق قرآن حکیمس اندر بے شمار مقاماتن پٮ۪ٹھ بیان کران کہِ کیٛاہ گژھِ أکِس مُسلمان سُنٛد طور طریٖقہٕ آسُن، ییٚلہِ زن یہِ یِوان چھُ اکھ مرد أکِس زنہِ سۭتۍ نکاح کرنہٕ۔ أمۍ سُنٛد طور طریٖقہٕ کیٛاہ گژھِ آسُن؟ رۄبِ کائنات چھُ فرماوان قرآن حکیمس اندر، یِم مےٚ آیتِ بینات تلاوت کرِ، رۄب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو۔ أسۍ سٲری چھِ زانان کہِ ییٚلہِ رۄب کرِ خطاب، ییٚلہِ رۄب فرمایہِ ایمان وٲلۍ، تیٚلہِ چھُ اَسہِ ترٛٮ۪ن چیٖزن ہُنٛد خصوٗصی طور خیال تھاوُن۔ اکھ گوٚو کہِ رۄبِ کائنات وَنہِ وۄنۍ کانٛہہ سُہ حُکم یُس زن اَسہِ بجا چھُ اَنُن۔ بیٛاکھ گوٚو رۄبِ کائنات یا تہِ وَنہِ سۄ کٲم ییٚمہِ نِش اَسہِ باز چھُ روزُن۔ بیٚیہِ چھِ بعض روایتن اندر کہِ رۄبِ کائنات وَنہِ کانٛہہ خبر، کانٛہہ کہانی، کانٛہہ قصہٕ، کانٛہہ انفارمیشن، سۄ چھِ اَسہِ تصدیٖق کرٕنۍ۔ یہِ چھُ مُراد یا ایھا الذین آمنو، یعنی مُدعا و مقصد چھُ، اے ایمان انن والیو، اگر تُہۍ ایمان انن وٲلۍ چھِو، تیٚلہِ بوٗزِو تُہۍ غور و فکرو سان۔ گوٚو، یُس غور و فکرو سان بوزِ، ییٚلہِ خطاب آسہِ گژھان یا ایھا الذین آمنو، سُہ چھُ تیٚلہِ اعلان کران، آ، بہٕ چھُس واقعی ایمان وول۔ مگر ییٚمۍ بوٗز اَکہِ کَن تہٕ ترٛووُن، تٔمۍ کوٚر پانے اعلان، بہٕ چھُس نہٕ ایمان وول۔ اے ایمان انن والیو، اللہ رب العزت سُنٛد تقویٰ کٔرِو اختیار، رۄبِ کائناتس کھوٗژِو، یوٗتاہ تسٕنٛدِ کھوژنُک حق چھُ۔ اور امہِ پتہٕ فرمان رۄبِ کائنات، ولا تموتن الا وانتم مسلمون۔ مٔرۍزیو نہٕ توٚتام کینٛہہ، مگر ییٚلہِ مٔرِو، تُہۍ گٔژھِو آسٕنۍ ایماندار، تُہۍ گٔژھِو آسٕنۍ مُسلمان۔ گوٚو، رۄبِ کائنات چھُ تقویٰ ہُک ییٚتٮ۪ن اِشارٕ کران۔ رۄبِ کائنات چھُ فرمان کہِ تُہۍ کٔرِو تقویٰ اختیار۔ امہِ پتہٕ چھِ بیٛاکھ آیتِ بینات، یۄس أسۍ پران چھِ عموٗمی طور، رۄب فرمان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام۔ اللہ رب العزت فرماوان، ان اللہ کان علیکم رقیبا۔ رۄبِ کائنات چھُ وۄنۍ تمام لوٗکن ناد دِوان، تمام لوٗکن مُخاطب گژھان، لوٗکن فرماوان، اے لوٗکو، اللہ رب العزت سُنٛد تقویٰ کٔرِو اختیار۔ اور یا ایھا الناس اتقوا ربکم، تٔمِس رۄبِ کائنات سُنٛد تقویٰ کٔرِو اختیار، ییٚمۍ تُہۍ أکسٕے نفسس نِش پٲدٕ کٔرِو، تسُنٛد جورٕ کوٚرُن أمِس نفسس نِش پٲدٕ۔ یُس تۄہہِ یہِ رۄبِ کائنات سٕنٛدِس ناوس پٮ۪ٹھ یہِ رِشتہٕ موٚنگوٕ، اتھ کٔرۍزیو پاس و لحاظ، امیُک تھٲیزیو خیال۔ اور اگر نہٕ خیال تھٲیِو، رۄبِ کائنات پانے بیان کران، ان اللہ کان علیکم رقیبا، کہِ بے شک رۄبِ کائنات چھُ نگہبان، رۄبِ کائنات چھُ سورُے زانان۔ بہٕ چھُس مۄختصر تۄہہِ ونان، لاسٹس ونہٕ بہٕ انشاءاللہ خلاص۔ امہِ پتہٕ چھُ رۄب فرمان بیٚیہِ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے ایمان انن والیو، ییٚلہِ تُہۍ کتھ ؤنِو، تُہۍ ٲسۍزیو شوٚد کتھ ونان، سیوٚز کتھ ونان، پوٚز کتھ ونان۔ اور امہِ ییٚلہِ تُہۍ پوٚز ؤنِو، امیُک مُدعا و مقصد کیٛاہ چھُ، امیُک نتیٖجہٕ کیٛاہ نیرِ، رۄب کران پانے بیان، یصلح لکم اعمالکم، تاکہِ اللہ رب العزت کرِ تُہنٛزٕ اعمال درست، تُہنٛدِ عملہٕ، تُہنٛزٕ کامہِ سنوارِ رۄبِ کائنات۔ ویغفر لکم ذنوبکم، اور بیٚیہِ کرِ رۄبِ کائنات تُہنٛدۍ گۄناہ معاف۔ اللہ تعالیٰ امہِ پتہٕ فرمان، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ اللہ اکبر۔ رۄب فرمان کہِ یُس تہِ اللہ رب العزت سٕنٛز اطاعت کرِ، یُس تہِ تٔمۍ سٕنٛدِس رسول علیہ الصلوۃ والسلام سٕنٛز اطاعت کرِ، فرمان بردار بنہِ، رۄب فرمان، بس یِمے لوٗکھ گٔے کامیاب۔ یعنی حقیٖقی کامیٲبی گٔے یِمنٕے عطا، یعنی ساروی کھۄتہٕ بٔڑ کامیٲبی لٔب یِمنٕے۔ بہرحال، یہِ چھُ خطبہ نکاح، مُبارک مجلس۔ اللہ رب العزت سٕنٛدِ رسول علیہ الصلوۃ والسلام فرمو، بیان کوٚرُکھ، اے میانیو اُمتیو، تزوجوا، تُہۍ ٲسِو نکاح کران۔ امیُک نتیٖجہٕ کیٛاہ آسہِ ییٚلہِ تُہۍ نکاح کٔرِو؟ فإنی مکاثر بکم الامم۔ تُہۍ کٔرِو نکاح اور تُہُنٛد نکاح ییٚلہِ کٔرِو تُہۍ، کثرتِ تعداد یُتھُے تُہُنٛد بنہِ، ٲخرتس اندر کرِ سٮ۪ٹھاہ زیادٕ اتھ پٮ۪ٹھ فخر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمو کہِ یہِ مرد کیُتھ گژھِ آسُن پننہِ خاتوٗنہِ سۭتۍ، پننہِ زوجہ سۭتۍ اور پننہِ خاندارنہِ سۭتۍ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، خیرکم خیرکم لأہلہ۔ دۄیہِ لٹہِ کوٚر بیان نبی رحمت صلی اللہ علیہ وسلمو، تۄہہِ اندر چھُ بہتریٖن سُہ یُس زن پننہِ خاندارنہِ سۭتۍ آسہِ بہتریٖن، یُس زن پننِس عیالس سۭتۍ آسہِ بہتر۔ اور امہِ پتہٕ فرمووُکھ، وأنا خیرکم لأہلی، اور بہٕ چھُس ساروی کھۄتہٕ بہتریٖن، بہٕ چھُس تۄہہِ اندر ساروی کھۄتہٕ بہتریٖن پننہِ خاندارنہِ سۭتۍ، پننِس عیالس سۭتۍ۔ اور مُسلمانو، اگر أکِس اِنسانس آسہِ أکِس مُسلمان سٕنٛز، مردٕ سٕنٛز دیٖندٲری وٕچھِنۍ، نبی رحمت صلی اللہ علیہ وسلم فرمو، بعض اوقات آسہِ مرد، یہِ آسہِ نماز پران، یہِ آسہِ زکوٰۃ دِوان، یہِ آسہِ صدقہٕ خیرات کران، یہِ آسہِ رٕژٕ کتھٕ کران، یہِ آسہِ تمام لوٗکن سۭتۍ رٕتۍ پٲٹھۍ پیش یِوان۔ گوٚو، یہِ چھُ بظٲہِر أمۍ سُنٛد، اور اَسہِ چھُ فِکرِ تران، یہِ چھُ ایٖماندار، یہِ چھُ مُسلمان، اور أمِس چھِ اخلاق۔ مگر نبی رحمت صلی اللہ علیہ وسلمو کوٚر بیان، اگر تۄہہِ وٕچھُن آسہِ بہتریٖن مرد کُس گوٚو، تیٚلہِ گژھِ وٕچھُن، یہِ کیُتھ چھُ پکان پننہِ خاندارنہِ سۭتۍ۔ اور اگر یہِ بہتر اوس پننہِ خاندارنہِ سۭتۍ، اگر أمۍ سٕنٛدۍ اخلاق ٲسۍ پننہِ خاندارنہِ سۭتۍ أمِس بہتر، تیٚلہِ چھُ واقعی یہِ بہتریٖن انسان۔ اور اَمے فرمو نبی رحمت صلی اللہ علیہ وسلم ہو، فرمووُکھ، "اکمل المؤمنین ایماناً احسنہم خلقاً"۔ ساروی کھۄتہٕ افضل مومن، سُے مومن یُس زن کامل آسہِ ایمانس اندر۔ مگر کُس مومن آسہِ کامل ایمانس اندر؟ فرمووُکھ، "احسنہم خلقاً"، یُس زن تۄہہِ اندر آسہِ سٮ۪ٹھاہ زیادٕ عظمتِ کردار اپناون وول، یُس زن سٮ۪ٹھاہ زیادٕ آسہِ اخلاقُک پیکر کائناتس اندر۔ تِکیازِ یِہے تعلیٖم مبارکہ دِژ اَسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُتُے یوت نہٕ کینٛہہ، مسلمانو، سٮ۪ٹھاہ زیادٕ حق کٔرۍ بیان نبی رحمت صلی اللہ علیہ وسلم ہو قرآن حکیمن۔ تُہۍ وٕچھِو، اکثر چھِ ییٚلہِ یِم آیاتِ بینات چھِ، أسۍ ژور آیاتِ بینات پران خطبہ مسنونہس اندر یا نکاحچہِ مجلس اندر چھِ خصوٗصی طور یِمے یِوان پرنہٕ۔ رۄب چھُ بیان کران، "یا ایھا الذین آمنوا اتقوا اللہ"، تقواہس پٮ۪ٹھ چھُ ساروی کھۄتہٕ زیادٕ زور یِوان دِنہٕ۔ مسلمانو، کیازِ چھُ یِوان ساروی کھۄتہٕ زیادٕ زور دِنہٕ تقواہس پٮ۪ٹھ؟ اگر تُہۍ یِمن آیاتِ بیناتن سٔنِو، یِمن منٛز تہِ آو واریاہہِ لٹہِ تقواہُک تذکر۔ تقواہُک تذکر چھُ رۄب کران نتہٕ گۄڈٕنیتھ آیاتِ بیناتن اندر، نتہٕ کران لاسٹس آیاتِ بیناتن اندر اکثر۔ لیکن کیازِ چھُ رۄبِ کائنات زیادٕ تقواہس متعلق کتھ کران، زیادٕ تقواہس متعلق بیان کران؟ تِکیازِ اگر وٕچھو مسلمانو، سانہِ زندگی ہُنٛد یُس زن مُدعا و مقصد چھُ، سانٮ۪ن عباداتن ہُنٛد یُس زن مُدعا و مقصد چھُ، سانٮ۪ن اعمالن ہُنٛد یُس زن مُدعا و مقصد چھُ، اور سانٮ۪ن اعمالن، سانٮ۪ن عباداتن ہُنٛد خلاصہٕ چھُ یِہوٚے تقوا۔ سانہِ زندگی ہُنٛد خلاصہٕ چھُ یِہوٚے تقوا۔ اور اتھ تقواہس کٔر بہتریٖن تشریح سیدنا علی بن ابی طالب رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، تقوا گوٚو کیٛاہ؟ فرمووُکھ، تقوا ہسا چھُ ژورن چیٖزن ہُنٛد ناو۔ گۄڈٕنیُک فرمووُکھ، الخوف من الجلیل۔ تقوا چھُ تُہۍ کھوٗژِو رۄبِ کائناتس، تُہۍ بچٲیِو پنُن پان از نارِ جہنم۔ تِکیازِ تقوا چھُ درٛامتُے وقایہ اندر۔ وقایہ چھِ أسۍ ونان پنُن پان بچاوُن، پروٹیکشن کرٕنۍ حٲصِل۔ گوٚو علی رضی اللہ تعالیٰ عنہ بیان کران کہِ تقوا کیٛاہ گوٚو؟ الخوف من الجلیل، کہِ تۄہہِ آسہِ رۄبِ کائنات سُنٛد ڈر، خوف۔ ڈر تہٕ خوف کر آسہِ؟ یہِ آسہِ مجلس اندرٕے یوت، یہِ آسہِ مسجد اندرٕے یوت، یہِ آسہِ اجتماعس اندرٕے یوت؟ نہ، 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 بلکہِ تۄہہِ گژھِو خوف آسُن رۄبِ کائنات سُنٛد اجتماعس اندر تہِ، انفرٲدی زندگی اندر۔ تۄہہِ گژھِ خوف آسُن رۄبِ کائنات سُنٛد خلوتس اندر تہِ اور جلوتس اندر تہِ۔ گوٚو رۄبِ کائنات چھُ بیان کران بار بار تقواہس متعلق۔ اور امہِ پتہٕ فرمو علی رضی اللہ تعالیٰ عنہ دوٚیِم، فرمو، والعمل بالتنزیل۔ رۄبِ کائناتن یہِ کینٛژھا نٲزِل کوٚر، چاہے حدیث، چاہے قرآن، قرآن حدیث، قرآن سنت، شریعت، اتھ پٮ۪ٹھ کرِ اکھ انسان عمل اور یہِ چھُ واقعی تقوا گزار، یہِ چھُ واقعی پرہیز گزار۔ اور امہِ پتہٕ فرمووُکھ ترٛیٚیِم چیٖز، والقناعة بالقلیل۔ اور یہِ کینٛژھا رۄبِ کائناتن تۄہہِ تقدیٖرس اندر تھوٚومُت آسہِ، یہِ کینٛژھا رۄبِ کائناتن تُہنٛدِس نصیٖبس لیوٗکھمُت آسہِ، یہِ کینٛژھا نعمت تۄہہِ رۄبِ کائنات عطا کرِ، تتھ پٮ۪ٹھ روٗزِو تُہۍ مطمئن۔ اتھ چھُ ونان کمسٕے پٮ۪ٹھ۔ یہِ کینٛژھا رۄبن آسہِ تۄہہِ نعمت دِژمٕژ، کمٕے اگر آسہِ، لیکن تُہۍ ٲسِو مطمئن اور أتھۍ پٮ۪ٹھ چھُو تۄہہِ رٲضۍ ذاتِ ذوالجلال حضرتِ اللہ جل وعلا۔ اور امہِ پتہٕ فرمو علی رضی اللہ تعالیٰ عنہ ژوٗرِم چیٖز۔ فرمووُکھ ژوٗرِم چیٖز کیٛاہ گوٚو؟ والاستعداد لیوم الرحیل۔ یُس زن اہم پوینٹ چھُ، فرمووُکھ والاستعداد لیوم الرحیل۔ تقوا ہسا چھُ ناو کتھ؟ کہِ انسان کرِ ٲخرت کہِ دۄہ خٲطرٕ ییٚتھۍ دُنیاہس اندر توشے ٲخرت جمع۔ کیازِ رۄب چھُ بیان کران بار بار، یا ایھا الذین آمنوا اتقوا اللہ، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ اے انسانو، اے مسلمانو، اے ایمان انن والیو، یاد تھٲیِو سُہ دۄہ۔ تُہۍ دِیِو پننِس پانس نظر، پننِس پانس کٔرِو احتساب کہِ تۄہہِ کیٛاہ چھُو سوٗزمُت ٲخرت کہِ دۄہ خٲطرٕ۔ یہِ دُنیا چھُنہٕ کٲنٛسہِ ساتھ دِوان وول۔ مسلمانو، امہِ پتہٕ رۄبِ کائناتن کوٚر بیان سورۃ الرومس اندر 21 آیتِ مبارکہ۔ رۄب فرمان، ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔ اللہ اکبر۔ رۄب فرمان، بیٚیہِ کرِ اَسہِ آیات، رۄب سٕنٛدٮ۪ن آیاتن منٛز چھِ یہِ تہِ، اکھ گٔے رۄب سٕنٛدۍ آیات، آفٲقی آیات، آسمان چھُ، زٔمیٖن چھُ، پہاڑ چھُ، آب چھُ، چرندٕ چھِ، پرندٕ چھِ، انسان چھِ، یِم تارک چھِ یا حیوانات چھِ، یا یتھ أسۍ ونو مثال کے طور پر مہتاب تہٕ آفتاب چھِ، یِم گٔے تمام آیات۔ لیکن بیٛاکھ آیات گٔے قرآنِ حکیٖمٕچ آیات۔ رۄب فرمان، بیٚیہِ چھِ رۄبِ کائنات سٕنٛدٮ۪ن آیاتن اندر اور اہم آیاتن اندر، بجن آیاتن اندر یہِ کہِ اللہ رب العزتن کوٚر تُہنٛدے نفسہٕ نِش، تُہنٛدے نفسہٕ نِش تُہُنٛد جنس پٲدٕ، یِہے خاندارِ، یِمے خواتیٖن، یِمے مستوٗرات، یِمے زنہِ۔ اور کمہِ خٲطرٕ؟ لِتَسْكُنُوا إِلَيْهَا، تاکہِ تُہۍ کٔرِو سکوٗن اختیار۔ اکھ گوٚو فزیکل نیٖڈ، بیٛاکھ گوٚو سپرچُوَل نیٖڈ گژھِ تۄہہِ اختیار گژھٕنۍ۔ گوٚو أمِس گرٕ بٲژٕ سۭتۍ چھُ أکِس اِنسانَس اطمینان میلان، تِکیازِ اَسہِ چھُ فِکرِ تران، ییٚلہِ اکھ اِنسان چھُ، رسول اللہ صلی اللہ علیہ وسلمو فرمو، ژور چیٖز وٕچھِتھ چھُ اکھ مرد کران نکاح۔ یہِ چھُ سارنٕے اَسہِ پتہ۔ اکھ فرمو گۄڈٕنیتھ، وَلِمَالِهَا، اکھ اِنسان چھُ، اکھ مرد چھُ زنہِ سۭتۍ نکاح کران أمۍ سُنٛد مال وٕچھِتھ۔ اَمہِ پتہٕ فرمو، وَلِحَسَبِهَا، وَلِحَسَبِهَا، فرمو حسب نسب وٕچھِتھ، خاندان وٕچھِتھ۔ اور اَمہِ پتہٕ فرمو، وَجَمَالِهَا، حسن و جمال وٕچھِتھ، خوٗبصوٗرتی وٕچھِتھ۔ اور اَمہِ پتہٕ فرمو نبی رحمت صلی اللہ علیہ وسلم، وَلِدِينِهَا، ژوٗرِم چیٖز، دیٖن وٕچھِتھ، دیٖندٲری وٕچھِتھ۔ مگر اَتٮ۪ن کیٛاہ فرمو؟ اَمہِ پتہٕ فرمو لاسٹس، فَاظْفَرْ بِذَاتِ الدِّينِ۔ مگر اے مُسلمانو، اے مردو، اگر تُہۍ دیٖنس دِیِو نا اہمیت، اگر تُہۍ دیٖن اپنٲیِو نا، أتھۍ منٛز چھُ تُہنٛدِ خٲطرٕ بھلٲیی، یِہوٚے چھُ تُہنٛدِ خٲطرٕ خٲر۔ بعض اوقات اگر مال کمٕے آسہِ، کٕہٕنۍ تہِ چھُنہٕ پرواے۔ بعض اوقات اگر حسب و نسب کمزور آسہِ، خاندان کمزور آسہِ، کِہیٖنۍ تہِ چھُنہٕ پرواے۔ بعض اوقات اگر اِنسانس خوٗبصوٗرتی کمزور آسہِ، کمٕے آسہِ، کِہیٖنۍ تہِ چھُنہٕ پرواے، مگر دیٖندٲری دِزِ ترجیح، دیٖندٲری دِزِ پرٛیارِٹی، تِکیازِ أتھۍ منٛز چھِ رٲضۍ ذاتِ ذوالجلال حضرت اللہ۔ اور یِہوٚے طریٖقے مُقدس ہووُے پننہِ زندگی مبارکہس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، رۄبن کوٚر بیان، لِتَسْكُنُوا إِلَيْهَا، تاکہِ تۄہہِ گژھِ اطمینان حٲصِل، تۄہہِ گژھِ سکوٗنِ قلب حٲصِل، تۄہہِ گژھِ پیٖس اینڈ ٹرینکویلٹی حٲصِل۔ کمیُک؟ فزیکلی تہِ تہٕ سپرچُولی تہِ۔ اور اَمہِ پتہٕ فرموو رۄبِ کائناتن، وَجَعَلَ بَيْنَكُمْ مَوَدَّةً وَرَحْمَةً۔ اللہ اکبر۔ رۄبن فرموو، بیٚیہِ ترٛوو تۄہہِ اندر، یُس زن یہِ نکاح کرنہٕ چھُ یِوان، یُس زن اکھ کوٗر تہٕ اکھ مرد چھُ یِوان پانہٕ ؤنۍ جوڑنہٕ، عقد کرنہٕ چھُ یِمن یِوان، یِمن چھُ نکاح کرنہٕ یِوان۔ رۄب فرماوان، بیٚیہِ ترٛوو رۄبِ کائناتن تۄہہِ اندر سٮ۪ٹھاہ انتہٲیی درجُک محبت۔ اللہ اکبر۔ محبت یوتاہ؟ نہ، رۄب فرمان وَرَحْمَةً۔ مُسلمانو، اگر تُہۍ قرآن حکیٖم کِس یتھ آیتس سٔنِو نا، رۄبِ کائناتن کۭژاہ پرفیکٹ سیٖکوینس چھِ تھٲومٕژ قرآن حکیٖمس۔ بظٲہِر چھُ اِنسان خۄش چھُ گژھان، اکھ مرد چھُ ضروٗری، نیچرس اندر چھُ رۄبِ کائناتن تھوٚومُت أکِس مردس کہِ أمِس چھِ زٔنۍ گژھان خۄش أمۍ سٕنٛز خوٗبصوٗرتی۔ یہِ چھُ وٕچھان أمۍ سٕنٛز خوٗبصوٗرتی۔ مگر مُسلمانو، رۄب کیٛاہ اَسہِ ہیٚچھناوان؟ رۄب اَسہِ ہیٚچھناوان، یۄس یہِ خوٗبصوٗرتی چھےٚ نا، یہِ چھِ فار the period of time. یہِ چھِ کم کینٛژھس ٹایمس خٲطرٕ آسان۔ یہِ خوٗبصوٗرتی چھِ ڈلن واجِنۍ۔ اکھ اِنسان، اکھ مرد چھِ أمِس خاتوٗنہِ، أمِس پننہِ خاندارنہِ خوٗبصوٗرتی آسان وٕچھان، أمِس چھِ خۄش گژھان، أمِس چھِ یہِ خۄش گژھان۔ مگر یُتُے یوتاہ خوٗبصوٗرتی یوت، یہِ اکھ وقت چھُ واتان زندگی اندر، ییٚلہِ یِم عمر رسیٖد چھِ سپدان اور یہِ خوٗبصوٗرتی چھِ ڈلان، یہِ چھِ ختم گژھان۔ مگر پتہٕ کیٛاہ؟ پتہٕ آسن نہٕ یِم بٲژ زٕ سیوٚدُے پانہٕ ؤنۍ، مگر رۄب سۭتی کران بیان وَرَحْمَةً، پتہٕ چھُ یِمن بٲژن اندر رحمت تراوان رۄبِ کائنات۔ اللہ اکبر۔ پتہٕ چھُ یِمن پنُن رحم کرم کران رۄبِ کائنات۔ سٮ۪ٹھاہ زیادٕ شفقت، سٮ۪ٹھاہ زیادٕ ہمدردی چھِ یِمن آسان پانہٕ ؤنۍ۔ گوٚو، یہِ چھُ اَسہِ رۄبِ کائنات ہیٚچھناوان۔ اَمہِ پتہٕ کیٛاہ فرمان رۄب؟ إِنَّ فِي ذَلِكَ لَآيَاتٍ لِقَوْمٍ يَتَفَكَّرُونَ۔ رۄب فرمان کہِ بے شک چھِ تفکر کرن والٮ۪ن خٲطرٕ، غور و فکر کرن والٮ۪ن خٲطرٕ، سونٛچ وِچار کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھُ یِمن منٛز سٮ۪ٹھاہ بجہِ آیت، سٮ۪ٹھاہ بجہِ آیت مبارکہ رۄبِ کائناتن تھٲومٕژ، اگر أکِس اِنسانس سمجھ یی۔ بہرحال مُسلمانو، اکھ اِنسان چھُ نکاح کران، أکِس اِنسانس چھِ نکاحٕچ ضروٗرت آسان، تِکیازِ اَسہِ فرموو نبی رحمت صلی اللہ علیہ وسلم ہاو، یہِ اِنسانس یہِ کینٛژھا دُنیاہس اندر نیٖڈ چھِ، لیکن اتھ نیٖڈِ اندر چھُ أمِس نکاح تہِ ضروٗری۔ اور فرمووُکھ، تُہۍ کٔرِو نکاح، تُہۍ ٲسِو نکاح کران، تاکہِ اللہ رب العزت کَرِ تُہۍ دُنیاہس اندر تہِ کامیاب، ٲخرتس اندر تہِ کامیاب۔ اور مُسلمانو، أمِس خاتوٗنہِ یا أمِس زنہِ، أمِس فرموو نبی رحمت صلی اللہ علیہ وسلم، بہٕ کرٕ وۄنۍ مختصرٕے، اللہ رب العزت کٔرِن تمام اَسہِ جنت الفردوسس اندر مقام۔ یِم یِم دُنیا درٛٲمٕتۍ چھِ، تِمن کٔرِن تمامن جنت الفردوسس اندر مقام۔ مُسلمانو، ییٚلہِ أسۍ دُنیاہس منٛز نظر چھِ ترٛاوان، دُنیاہس اندر کٔمِس اِنسانس چھُ میلیومُت یہِ اعجاز تہٕ امتیاز کہِ أمِس کرِ قیامتس اندر، ٲخرتس اندر ٲٹھوٕے دروازو آلو رۄبِ کائنات، آلو یی أمِس کرنہٕ اور یہِ گژھِ جنتس اندر دٲخل۔ یہِ گوٚو کُس اِنسان چھُ یتھ اُمتس اندر؟ اَسہِ چھِ پتہ، سُہ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ تِمن متعلق فرمو کہِ یِم چھِ تِم صاحب یِمن زن ٲٹھوٕے دروازو آلو یی کرنہٕ، یپٲری گٔژھِو جنتس اندر دٲخل۔ مگر مُسلمانو، یۄس زٔنۍ چھےٚ نا پننِس خاندارس آسان وفادار، پننِس خاندارس آسان اطاعت گزار، فرمو نبی کائنات صلی اللہ علیہ وسلم ہاو، فرمووُکھ، دُنیا چھُ، الدنیا کلها متاع، سورُے دُنیا چھُ فٲیدٕ تُلنُک چیٖز، پوٗنٛجی، سرمایہِ، دولت، مگر وخیر متاع الدنیا المرأة الصالحة، مگر دُنیاہس اندر چھِ ساروی کھۄتہٕ بہتریٖن سرمایہِ اکھ نیک خاتوٗن۔ اور نبی اکرم صلی اللہ علیہ وسلم ہا کوٚر بیان، گوٚو ییٚمِس نیک خاتوٗن میلہِ، تٔمِس اگر دولت کمٕے آسہِ نا، تٔمِس اگر مال و جایداد کمٕے آسہِ نا، مگر نیک خاتوٗن میلٮ۪س نا، تٔمِس میلیو دُنیاہُک ساروی کھۄتہٕ بوٚڑ بارٕ سرمایہِ۔ کیازِ؟ یہِ چھَنہٕ میٲنۍ کتھ، یہِ چھَنہٕ تُہنٛز کتھ، یہِ چھِ کتھ درٛٲمٕژ از زبانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور کۄس کالٹی کٔرٕکھ أمِس خاتوٗنہِ بیان، أمِس زنہِ بیان؟ فرمووُکھ کہِ المرأة اذا صلت خمسها، امہِ پتہٕ فرمووُکھ وصامت شهرها واحصنت فرجها واطاعت بعلها، وفي رواية واطاعت زوجها، فلتدخل من اي ابواب الجنة شاءت۔ فرمووُکھ کہِ یۄس خاتوٗن، یۄس زٔنۍ، ییٚمِس منٛز یِم کالٹیٖز آسن، کیٛاہ کالٹی؟ یۄس زَن پانٛژن وقتن آسہِ رٲچھ کرن واجِنۍ، یۄس زَن پانٛژھ وقت آسہِ ادا کرن واجِنۍ، اور امہِ پتہٕ یۄس زَن ماہِ رمضان چہِ روزٕ آسہِ تھاون واجِنۍ، اور امہِ پتہٕ فرمووُکھ یۄس زَن پننہِ شرمہِ، پننِس عفتس آسہِ حفاظت کرن واجِنۍ، اور امہِ پتہٕ فرمووُکھ یۄس زَن پننِس خاندارس آسہِ اطاعت کرن واجِنۍ۔ کیٛاہ فرمووُکھ؟ فرمووُکھ أمِس یی قیامتس اندر وننہٕ، ٲٹھوٕے دروازٕ یی أمِس آلو کرنہٕ۔ ییٚمہِ دروازٕ ژےٚ گژھی خۄش جنتس اندر دٲخل گژھُن، ژٕ ہیٚککھ جنتس اندر دٲخل گٔژھِتھ۔ اور ژٕ ہیٚککھ اصل پٲٹھۍ جنتس اندر کُنہِ تہِ دروازٕ کِنۍ دٲخل گٔژھِتھ۔ یہِ چھُ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بیٛاکھ کتھ مُسلمانو، یہِ گٔے خاتوٗن، ییٚمِس منٛز یِم کالٹیٖز آسن۔ مگر مردٕ سٕنٛز کالٹی وۄنۍ کیٛاہ وَنہِ؟ مردٕ سٕنٛز کالٹی وَنہِ کہِ یہِ مرد کیٛاہ گژھِ آسُن؟ یہِ گژھِ آسُن پننہِ خاتوٗنہِ سۭتۍ سٮ۪ٹھاہ زیادٕ ہمدرد تہٕ شفیق۔ کِتھ پٲٹھۍ ہمدرد تہٕ شفیق؟ بعض اوقات یِم کینٛژھا أمِس ضروٗریات، اخراجات آسن، تہٕ تِم گژھِ أمِس پوٗرٕ کرُن۔ یہِ گژھِ نہٕ أمِس یہِ وَنُن کہِ مالنہِ اگر ہُہ اَنیٛاو ہے تہٕ پانسٕے لگہِ ہے ضروٗرت۔ یہِ پتہٕ وٕچھان چھِ أسۍ، مالنہِ اگر یہِ اَنیٛاو ہے تہٕ پانسٕے لگہِ ہے ضروٗرت۔ نہ، بلکہِ یہِ گوٚژھ پانہٕ أمۍ سٕنٛدۍ اخراجات یِم پوٗرٕ کرُن۔ لیکن یہِ زٔنۍ تہِ گژھِ یاد تھاوٕنۍ، یہِ گژھِ نہٕ پننِس خاندارس تنگ کرٕنۍ۔ اور امہِ پتہٕ فرمووُکھ، اگر تۄہہِ مردٕ سٕنٛز دیٖندٲری آسہِ وٕچھِنۍ، اگر یہِ خبر کۭتیاہ دعویٰ آسہِ نہ کران، مگر وٕچھزیو، اگر أمۍ سٕنٛز خاندارِنۍ چھِ أمِس سٕنٛدِس کردارس، أمۍ سٕنٛدِس اخلاقس متعلق رٕژ گوٲہی دِوان، تُہۍ سمجھزیو واقعی چھُ یہِ انسان ایماندار اور یہِ چھُ اخلاق و کردارس اندر سٮ۪ٹھاہ زیادٕ عظیٖم۔ یِہوٚے آو بیان کرنہٕ قرآن سُنتس اندر۔ بہرحال مُسلمانو، اللہ رب العزتس کرو دعا، ربِ کائنات، یہِ مبارک مجلس تھٲیزِ پننہِ دربار قبوٗل۔ ربِ کائنات، یہِ کینٛژھا صحیح ووٚن تتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ ربِ کائنات، یہِ کینٛژھا غلط درٛاو سُہ مٔشرٲیِو سانیو ذہنو اندر۔ ربِ کائنات، یتھ نکاحس کر زیادٕ زیادٕ ترقی عطا۔ ربِ کائنات، یِمن کر ماے تہٕ محبت عطا۔ ربِ کائنات، یِمن کر ہمدردی تہٕ رحمت عطا۔ ربِ کائنات، تمام دُنہِچن کورٮ۪ن کر ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ ربِ کائنات، تمام دُنہِچن کورٮ۪ن کر ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ ربِ کائنات، ییٚمِس میانہِ بیٚنہِ تہِ کٔرزِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ ربِ کائنات، یِمن بٲژن کٔرزِ زیادٕ ماے تہٕ محبت عطا۔ ربِ کائنات، یِمن کٔرزِ زیادٕ ماے تہٕ محبت عطا۔ ربِ کائنات، یِم یِم دُنیا درٛٲمٕتۍ تِمن کٔرِو مغفرت کاملہ عطا۔ ربِ کائنات، میٲنِس فادرس تہِ کٔرزِ مغفرت کاملہ عطا۔ ربِ کائنات، ایمان کاملہ کر اَسہِ عطا۔ یا اللہ، یِم یتھ مجلس اندر نیک حاجات تِم کٔرِو روا۔ ربِ کائنات، دِن دُگنی رات چُگنی کٔرِو یتھ نکاحس ترقی عطا۔ ربِ کائنات، ہر ہمیشہ تھٲیِوکھ یِم بٲژ زٕ خۄش۔ ربِ کائنات، ہر ہمیشہ پوشنٲیِوکھ یِم بٲژ زٕ۔ ربِ کائنات، ییٚلہِ نِیِو تیٚلہِ نیٖزیو با ایمان۔ ربِ کائنات، یِم تہِ پریشان حال چھِ، تِہنٛز پریشٲنی کٔرِو دوٗر۔ ربِ کائنات، یِم جیلن منٛز بنٛد چھِ، تِم کٔرِوکھ رِہا۔ ربِ کائنات، اَسہِ ہٲیِو اسلامُک بہار۔ یا اللہ، اَسہِ ہٲیِو ایمانُک بہار۔ یا اللہ، گۄنہو نِش دِیِو نجات۔ ربِ کائنات، سکرات الموت کٔرِو سہل تہٕ آسان۔ ربِ کائنات، قبرِ ہٕنٛز منازل کٔرِو سہل تہٕ آسان۔ ربِ کائنات، اَسہِ بنٲوِن شافیع محشر، ساقی کوثر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربِ کائنات، سانٮ۪ن والدینن تہِ بنٲوِن شافیع محشر، ساقی کوثر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أقول قولي هذا واستغفر الله لي ولكم ولسائر المسلمين. أخطأت مني ومن الشيطان الرجيم، فاستغفروه إنه هو الغفور الرحيم. وصلى الله على النبي وعلى آله وصحبه أجمعين.